یہِ گوٚو قران۔ فرمووُکھ، یہِ چھُ ظُلم۔ یہِ کیٛاہ گوٚو؟ ظُلم۔ یہِ زیادتی کٔرۍزیو نہٕ کینٛہہ۔ اور اَمِچ بہتریٖن مثال أزکِس دورس منٛز کٲشرٮ۪ن ہُنٛد سال۔ کیٛاہ؟ کٲشرٮ۪ن ہُنٛد۔ ترٛامہِ منٛز چھےٚ ژور۔ بدتریٖن انسان، بدتریٖن مسلمان، بدتریٖن شخص میانٮ۪ن نظرن منٛز سُہ انسان، ان ابغض الرجال الی اللہ الد الخصم۔ فرمووُکھ، سُہ انسان یُس جھگڑالو آسہِ۔ کیٛاہ آسہِ؟ یِم چھِ یہِ گرس منٛز مختلف لڑایہِ چھِ، مٲلِس تہٕ گوٚبرس، خاندارس تہٕ خاندارِ، کورِ تہٕ ماجہِ، ماسہِ تہٕ پۄپھِ، یِمن اندر چھِ لڑٲیی۔ قبضے سے امت کے دین بھی گیا، دنیا بھی گئی۔ يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا محمدا عبده ورسوله. أما بعد، فقد قال الله تبارك وتعالى في كلامه المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم، تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا. وقال تعالى في موضع آخر: وما أرسلناك إلا رحمة للعالمين. وقال النبي صلى الله عليه وسلم: إن أبغض الرجال إلى الله الد الخصم، أو كما قال عليه الصلاة والسلام. الله مولاي يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وفهما وألحقنا بالصالحين. آمين. اے بادِ صبا کملی والے سے جا کہیو پیغام میرا۔ اے بادِ صبا کملی والے سے جا کہیو پیغام میرا۔ قبضے سے امت بیچاری کے دین بھی گیا، دنیا بھی گئی۔ شیرازہ ہوا ملت مرحوم کا ابتر، شیرازہ ہوا ملت مرحوم کا ابتر، اب تو ہی بتا تیرا مسلمان کدھر جائے۔ اس راز کو اب فاش کر اے روحِ محمد، اس راز کو اب فاش کر اے روحِ محمد، آیاتِ الٰہی کا نگہباں کدھر جائے۔ قوتِ عشق سے ہر پست کو بالا کر دے، قوتِ عشق سے ہر پست کو بالا کر دے، دہر میں اسمِ محمد سے اجالا کر دے۔ قلب میں سوز نہیں، روح میں احساس نہیں، قلب میں سوز نہیں، روح میں احساس نہیں، پیغامِ محمد کا تمہیں پاس نہیں۔ محمد بھی تیرا، جبریل بھی تیرا، قرآن بھی تیرا۔ محمد بھی تیرا، جبریل بھی تیرا، قرآن بھی تیرا، مگر یہ حرفِ شیریں ترجمہ تیرا ہے یا میرا؟ میانیو محترم بزرگو دوستو، قرآنِ کریمٕچ اکھ آیتِ کریمہ کٔر مےٚ تۄہہِ برونٛہہ کُن تلاوت، یتھ منٛز اللہ پاک چھُ فرماوان، محمد رسول اللہ، کہِ محمد صلی اللہ علیہ وسلم چھُ اللہ پاک سٕنٛدۍ رسول۔ اور بیٚیہِ جایہِ فرمووُکھ، وما ارسلناک الا رحمة للعالمین۔ پیغمبر علیہ الصلوۃ والسلام چھُ پوٗرٕ کائناتس خٲطرٕ، تمام عالمن خٲطرٕ رحمت۔ لیکن ییٚتٮ۪س یہِ فرمووُکھ محمد رسول اللہ، کہِ محمد صلی اللہ علیہ وسلم چھُ خدایہِ سُنٛد رسول۔ ییٚتٮ۪س یہِ صفت بیان کٔرٕکھ، تَتٮ۪س کٔرِکھ صحابن ہٕنٛز تَمہِ جماعتٕچ ذِکرِ خیر تہِ، یِم پیغمبر علیہ الصلوۃ والسلامن ہُنٛد صبح و شام اور سحر و لیل و نہار گُزران ٲسۍ، تِمن ٲسۍ صحابہ ونان، تِمن متعلق تِہنٛز صفات تہِ کٔرِکھ بیان۔ والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا۔ حضرات صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین ہٕنٛز صفات کٔرۍ اللہ تعالیٰ ہن بیان کہِ یِمن صحابن ہُنٛد کٲم کیٛاہ چھِ، یِہُنٛد طریٖقہ کار کیٛاہ چھُ، یِہِنٛدۍ صفات کیٛاہ چھِ۔ فرمووُکھ، أشداء على الكفار، ظُلمس خٲطرٕ چھِ علم بردار آسان، ظُلم چھِنہٕ دِوان گژھنہٕ یِم کینٛہہ۔ سُہ چاہے مُسلمانس سۭتۍ گٔژھتن، سُہ چاہے غٲر مُسلمس سۭتۍ گٔژھتن، سُہ چاہے عیٖسٲیس سۭتۍ گٔژھتن، سُہ چاہے سِکس سۭتۍ گٔژھتن، سُہ چاہے بُدھسٹس سۭتۍ گٔژھتن، کٲنٛسہِ سۭتۍ تہِ دِنہٕ نہٕ یِم ظُلم گژھنہٕ کینٛہہ۔ معلوم سپدیو، اسلام چھُ انصافُک دیٖن، یُس ہر کٲنٛسہِ قومیتس، ہر کٲنٛسہِ مذہب وٲلِس تٔمۍ سٕنٛدِس مذہب کِس حدوٗدن منٛز روٗزتھٕے تٔمۍ سٕنٛز رٲچھ تہٕ راوَٹھ کران چھُ۔ أشداء على الكفار، نمبر 1 فرمووُکھ صفت یِہُنٛد کہِ یِم چھِ ظُلمس خلاف آسان۔ رحماء بينهم، پتہٕ یِم لوٗکھ، یِم مذاہب مانن والٮ۪ن ہٕنٛدۍ لوٗکھ، یِمن اندر اللہ پاکن صفات، تِم صفات چھِ تھامژٕ، یِمن اندر نرمی چھِ، یِمن اندر انسانیت وٕنہِ تہِ زِندٕ چھِ، یتھ موجودہ دورس منٛز تہِ یۄس یہِ انسانیت زِندٕ چھِ۔ رحماء بينهم، پانہٕ وٲنۍ چھِ یِم رحم دِل، پانہٕ وٲنۍ کیٛاہ چھِ یِم؟ مُسلمانن سۭتۍ گوٚو ٲسۍتھٕے، لیکن غیر مذاہب والٮ۪ن لوٗکن سۭتۍ تہِ چھِ یِم پانہٕ وٲنۍ رحم دِلٕے، کیٛازِ تِہنٛدِ طرفہٕ چھُ رحمُک معاملہٕ، یورٕ تہِ چھُ رحمُک معاملہٕ۔ فسادات چھِنہٕ دُنیاہَس منٛز کینٛہہ۔ دیٖن چھُنہٕ یژھنٕے دُنیاہَس منٛز فساد۔ دیٖن چھُ بس یژھان امن، شانتی، سکوٗن، راحت، کہِ ہر کانٛہہ انسان گژھِ دُنیاہَس منٛز پننہِ من مُطٲبِق، پننِس دیٖنَس پٮ۪ٹھ پنٕنۍ سٲرٕے زندگی، پننِس طریٖقَس پٮ۪ٹھ پنٕنۍ سٲرٕے زندگی۔ لا اکراہ فی الدین۔ دیٖنَس منٛز چھَنہٕ زبردستی کینٛہہ، کانٛہہ اَنہون زور زبردستی پرناوہون کلمہٕ، یہِ تہِ چھَنہٕ زبردستی کینٛہہ۔ لا اکراہ فی الدین۔ قد تبین الرشد من الغی۔ ہدایت چھِ واضح، یُس یژھِ قبوٗل کرِ، یُس نہٕ یژھِ قبوٗل کرِ نہٕ، لیکن تٔمِس چھَنہٕ دُنیاہَس منٛز گرفت، مُمکِن چھُ ٲخرتَس منٛز آسہِ گرفت، مگر ییٚتہِ دُنیاہَس منٛز چھَنہٕ تٔمِس خٲطرٕ گرفت۔ اور کانٛہہ قوم ہیٚکہِ نہٕ پَنُن غلبہٕ اَمہِ طور لٔبِتھ کینٛہہ کہِ اَکھ اِنسان کرِ بیٚیِس اِنسانَس پنٛنِس مذہبَس خٲطرٕ مجبوٗر۔ رحماء بینہم۔ اور اوترٕ یۄس سیٖرتٕکۍ کینٛہہ صفات کَرے مےٚ بیان کہِ پیغمبر علیہ الصلوۃ والسلام سیٖرتُک، اگر پیغمبر علیہ السلام محبت کرو تہٕ ژورن چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ کرو، تتھ منٛز اوس اکھ چیٖز یہِ کہِ احسان کِس بُنیادس پٮ۪ٹھ کرو پیغمبر علیہ الصلوۃ والسلام سۭتۍ محبت۔ کوتاہ عظیٖم احسان چھُ اُمت محمدیہ علیہ الصلوۃ والسلامن پٮ۪ٹھ پیغمبر علیہ الصلوۃ والسلامن ہُنٛد، کہِ سُہ دور یتھ منٛز نہٕ سۄ کانٛہہ تہِ بُرٲیی یۄس لبنہٕ یی۔ ظُلم اوس انتہاہس پٮ۪ٹھ، ڈکیتی ٲس انتہاہس پٮ۪ٹھ، شراب خوری ٲس انتہاہس پٮ۪ٹھ، اور زہر اوس انتہاہس پٮ۪ٹھ۔ یعنی کۄس سۄ خرٲبی یۄس نہٕ تتھ معاشرس منٛز لبنہٕ یی ہے، لیکن پیغمبر علیہ الصلوۃ والسلامن ہٕنٛدِ بعثت پتہٕ یۄس چینجنگ آیہِ تتھ عوامس منٛز، تتھ سوسایٹی منٛز اور تِمن لوٗکن منٛز، کہِ تِموٕے منٛز چھُ اکھ شخص پٲدٕ گژھان، تِمن چھُ ناو جریر بن عبداللہ بجلی رضی اللہ عنہ۔ یِمن متعلق چھُ یِوان، فتح مکہ برونٛہہ 7 رٮ۪تھ اوٚن یِمو ایمان، لیکن ییٚلہِ ایمان اوٚنُکھ، آے پیغمبر علیہ الصلوۃ والسلام خدمتس اندر، فرمووس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس یژھان بیعت کرُن۔ کیٛاہ چھُس یژھان؟ بیعت حظ چھُس یژھان کرُن۔ پیغمبر علیہ الصلوۃ والسلام فرموو، بیعت کٔرِو تُہۍ، مگر یِم بہٕ چیٖز وَنہو، تِم کٔرِوا پننہِ زندگی منٛز؟ فرمووس، اہن حظ، بالکل، دِل چو گہرایو سان مانہٕ بہٕ تُہُنٛد حُکُم۔ فرمووس، نمبر 1، نمازن ہٕنٛز پابندی۔ کیٛاہ؟ نمازن ہٕنٛز پابندی۔ عبداللہ بجلی رضی اللہ عنہ، اکھ کٔرۍ زِ نمازن ہٕنٛز پابندی۔ بیٚیہِ یُس ژےٚ اللہ پاکن مال دیُتمُت چھُنی، تتھ ٲسۍ زِ زکوٰۃ مکمل طور پر ادا کران۔ اور بیٚیہِ تہِ فرمایکھ کینٛہہ چیٖز، پتہٕ فرمایس اکھ چیٖز، والنصح لكل مسلم۔ کہِ ہر کٲنٛسہِ مُسلمانس سۭتۍ ٲسۍ زِ خٲر خواہی ہُنٛد معاملہٕ کران، ہر کٲنٛسہِ انسانس سۭتۍ ٲسۍ زِ خٲر خواہی ہُنٛد معاملہٕ کران۔ اور یہِ چیٖز تھوو مکمل طور پر یاد حضرت عبداللہ بجلی رضی اللہ عنہ پننہِ زندگی منٛز مکمل طور پر۔ اور امہِ پتہٕ پیغمبر علیہ الصلوۃ والسلام وفات تہِ گٔے، تمہِ پتہٕ ٲسۍ تِم عادات یِم پیغمبر علیہ الصلوۃ والسلام یِمن چیٖزن ہٕنٛدِس بارس منٛز واضح آسن، تِم چیٖز تہِ ٲسۍ لبنہٕ یِوان عبداللہ بجلی رضی اللہ عنہ منٛز۔ اور یِہُنٛدُے اکھ واقعہ چھُ، عجیٖب واقعہ، کہِ یِمن اوس سفر کرُن اور سفرٕ خٲطرٕ اوس بہتریٖن گُریُک چونکہ ضروٗرت، پنُن خٲدِم سوٗزُکھ کہِ شاید چھُ دیہات پٮ۪ٹھ اکھ گُر وول آمُت گُر کٕننہٕ خٲطرٕ، ژٕ دِ نظرا بازرٕ۔ یہِ صاحب گوٚو اور تتہِ وُچھُن اکھ بہتریٖن سے بہتریٖن گُر اکھ۔ آو واپس، حضرتس فرمووُکھ، اہن حظ، بالکل بہتریٖن اکھ گُر چھُ میسر۔ دیہات پٮ۪ٹھ چھُ گُرۍ وول آمُت، تٔمِس چھِ گُرۍ کینٛہہ کٕنٕنۍ۔ تہٕ حضرتو نیوٗ پان تشریٖف۔ فرموس، کۭتِس کٕنہِ ہن یہِ گُر ژٕ؟ کٔژن درہمن کٕنہِ ہن؟ تِمو فرموس، 300۔ کۭتِس؟ 300۔ حضرت عبداللہ بجلی رضی اللہ عنہ دِژ نظرا، دوٚپنس، مگر 300 چھُے واریاہ کم اتھ۔ 300 چھُے، یعنی کٕنن وول چھُ ونان 300 اور ہٮ۪نہٕ وول چھُ کیٛاہ ونان کیٛاہ؟ 300 چھِ اتھ کم۔ دوٚپُس، اتھ چھِ 300 کم واریاہ ژےٚ۔ دوٚپُس، اچھا، ژٕے وَن، ژٕے دِ مزیٖد، کوتاہ ہیٚککھ ژٕ دِتھ؟ دوٚپُس، میانہِ طرفہٕ گٔے ژےٚ 400، مگر 400 تہِ چھِ اتھ کم۔ دوٚپُس، اچھا، بڑاو پانے۔ دوٚپُس، وۄنۍ گٔے میانہِ طرفہٕ ژےٚ 500، مگر 500 تہِ چھِ کمٕے۔ دوٚپُس، اچھا، 600، میانہِ طرفہٕ گوٚو وۄنۍ 600، مگر 600 تہِ چھِ کمٕے۔ اور پتہٕ چھِ کِتابن منٛز یِوان کہِ دوٚپُس، وۄنۍ 700، 700 تہِ چھُ کمٕے، چلو ٹھیٖک چھُ، وۄنۍ نِبٲیِو أتھۍ پٮ۪ٹھ، مگر 700۔ گویا کہِ کتہِ 300 اور کتہِ 700 رۄپیہِ۔ حضرت عبداللہ بجلی رضی اللہ عنہ چھُ گُر ہٮ۪وان، یُس 300 پٮ۪وان اوس، سُہ چھُ ہٮ۪وان 700۔ والنصح لكل مسلم، پیغمبر علیہ الصلوۃ والسلامو چھِ مےٚ نصیحت کٔرمٕژ، وصیت کٔرمٕژ، ہر کٲنٛسہِ انسانس سۭتۍ کٔرۍزِ خٲرُک معاملہٕ، ہر کٲنٛسہِ انسانس سۭتۍ کٔرۍزِ خٲرُک معاملہٕ۔ یہِ ٲس حضرت عبداللہ بجلی، یہِ اوس احسان، یعنی سُہ سوسایٹی کٔرٕکھ تعمیٖر دِژٕکھ، یتھ منٛز انسانیتی درد اوس، یتھ منٛز قومن ہُنٛد درد اوس چھُپِتھ۔ حضرت عبداللہ ابن مسعود رضی اللہ عنہ، یِم ٲسۍ فقیہ، سٮ۪ٹھاہ علم وٲلۍ ٲسۍ۔ اللہ تعالیٰ ہن ٲس ذہانت تہِ عطا کٔرمٕژ، علمِ حدیثٕکۍ ماہر تہِ ٲسۍ۔ پیغمبر علیہ الصلوۃ والسلام انتقال گوٚو، تِمن ٲسۍ ونان صاحب النعلین۔ تِہُنٛد طریٖقہٕ چھُ اورٕ کیٛاہ اوس کہِ پیغمبر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ کُنہِ مجلس منٛز بیٚہہِ ہن نا، اور کُنہِ جایہِ آسہِ وعظ فرماوُن، پنٕنۍ نعلین مبارک ییٚمہِ ساتہٕ نٮ۪بر کَرِ ہن، حضرت عبداللہ ابن مسعود ٲسۍ تُلان نعلین مبارک، اکھ ٲسۍ تھاوان یتھ اتھس منٛز، بیٛاکھ ٲسۍ تھاوان یتھ اتھس منٛز، بیٚہان ٲسۍ یِتھ کٔنۍ۔ یعنی یوٗتاہ محبت اوس۔ یِمن پیوٚو وۄنۍ ناوٕے پتہٕ صاحب النعلین، زٕ بوٗٹھ وول، زٕ بوٗٹھ وول، زٕ نعلین وول۔ یِمن اوس اللہ پاکن زبردست علم عطا کوٚرمُت۔ اور پیغمبر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ ییٚمہِ دُنیا منٛز وصال کوٚر تِمو، پتہٕ آو خلافتس پٮ۪ٹھ آیہِ حضرت ابابکر صدیق رضی اللہ عنہ، تَمہِ پتہٕ آیہِ حضرت عمر فاروق رضی اللہ عنہ۔ حضرت عمر فاروق رضی اللہ عنہ سوٗز حضرت عبداللہ ابن مسعود عراق خٲطرٕ، تاکہ علمٕچ تدوین تہِ گژھِ اور یُس یہِ پیغمبر علیہ الصلوۃ احادیث یِمن نِش چھِ، یِم واتن باقین لوٗکن تامتھ۔ اس لیے عراق والٮ۪ن سوٗزُکھ خط، دوٚپُکھ، تُہنٛدِس علاقس منٛز یی اکھ علم وول فقیہ، أمۍ سُنٛد استقبال کٔرۍزیو، یہِ چھُ مٲہِر، أمۍ سٕنٛز عزت کٔرۍزیو، تکریم کٔرۍزیو۔ بہرحال، حضرتو نیوٗ تشریف۔ ییٚلہِ توٚت تشریف نیوٗکھ، تتہِ گوٚو استقبال زبردست، جایہِ جایہِ گوٚو استقبال، اور پتہٕ گٔے علمی مجلس قٲیِم۔ علمی مجلس منٛز ییٚمہِ ساتہٕ حضرت بیٚہان ٲسۍ، ترٛیٚیہِ پھِرِ آو واقعہ پیش کہِ ترٛٮ۪ن مجلسن منٛز یُتھُے بیٖٹھۍ، نعلین مبارک کٔرِکھ نٮ۪بر، بوٗٹھ ژوٗرن نیوٗ بوٗٹھٕے ژوٗرِ۔ نیوٗکھ اَکہِ دۄہ تہِ، یِمن صاحبِ عراق والٮ۪ن گٔے سٮ۪ٹھاہ شرمندگی۔ دوٚیمہِ دۄہ ییٚمہِ ساتہٕ بیٚیہِ لوٚگُکھ درس دیُن، درسِ حدیث، اور اَمہِ پتہٕ نٮ۪بر ییٚمہِ ساتہٕ درٛاے تہٕ بوٗٹھ اوس بیٚیہِ نیوٗمُت ژوٗرِ۔ ترٛیٚیمہِ دۄہ آیہِ بیٚیہِ یِتھَے کٔنٮ۪تھ، درسِ حدیث ییٚمہِ ساتہٕ مۄکلیوکھ، نٮ۪بر نیرِہن، بوٗٹھ چھُکھ بیٚیہِ ژوٗرِ نیوٗمُت۔ شاگردو فرمووُکھ، لوٗکو فرمووُکھ، دوٚپُس، حضرت، تُہۍ تُلِو پنٕنۍ دستہِ مُبارک تھوٚد۔ کیٛاہ تُلِو؟ دستہِ مُبارک تُلِو تھوٚد۔ أمِس خٲطرٕ، أمِس بوٗٹھ ژوٗر وٲلِس خٲطرٕ کٔرِو بد دُعا۔ حضرت فرموو، ٹھیٖک چھُ، یِیِو سا دُعا کرو۔ کیٛاہ کرو؟ دُعا کرو۔ اور اَمہِ پتہٕ چھُ حضرت عبداللہ بن مسعود دُعا کران، پروردگارا، ییٚمۍ میون بوٗٹھ ژوٗرِ نیوٗ، مُمکِن چھُ سُہ آسہِ ہا حاجت تہٕ ضروٗرت منٛد۔ اگر سُہ حاجت منٛد تہٕ ضروٗرت منٛد آسہِ، تٔمۍ سٕنٛدۍ حاجات کٔرۍزِ پوٗرٕ۔ کیٛاہ کٔرۍزِ؟ تٔمِس کٔرۍزِ نہٕ اَتھ پٮ۪ٹھ گِرفت کینٛہہ۔ سُہ رٔٹۍزٮ۪ن نہٕ روزِ محشرس کینٛہہ کہِ ژےٚ نیوٗتھ أکِس ایٖمان وٲلۍ سُنٛد بوٗٹھ ژوٗرِ، ژےٚ واتنووُتھ تٔمِس دِلی تکلیٖف۔ پروردگارا، مےٚ کوٚرُے تٔمِس معاف، ژٕ تہِ کٔرۍزٮ۪س معاف۔ روزِ محشر کٔرۍزٮ۪ن نہٕ سُہ رُسوا۔ مےٚ ہسا کوٚر تٔمِس معاف، مےٚ کوٚر تٔمِس، یعنی یُس انسانیتُک درد حضرت عبداللہ ابن مسعود رضی اللہ عنہ خصوٗصی شاگردن منٛز پیغمبر علیہ الصلوۃ والسلام ہُنٛد، یُس سوسایٹی، یُس معاشرٕ دیُت تعمیٖر پیغمبر علیہ الصلوۃ والسلام۔ احسان کِس بُنیادس پٮ۪ٹھ گژھِ ہے پیغمبر علیہ الصلوۃ والسلام سۭتۍ محبت یُن کرنہٕ۔ اور پتہٕ یُتُے یوت نہٕ کینٛہہ، بلکہِ پانہٕ دیُتُکھ ثٲبت کٔرِتھ، ہٲوِتھ تہٕ بٲوِتھ اکھ شخص، ییٚمِس ناو چھُ عبداللہ ابن ابی، منافق، یُس منافقن ہُنٛد سردار اوس، یُس منافقن ہُنٛد سردار اوس۔ اور یِمن متعلق چھُ یِوان، یِمو وَنیٛاو، "لَيُخْرِجَنَّ الْأَعَزُّ مِنْهَا الْأَذَلَّ"۔ یِہٕنٛز کوٗشِش ٲس اور یہِ کہِ تِم ٲسۍ وَنان، "لَيُخْرِجَنَّ الْأَعَزُّ مِنْهَا الْأَذَلَّ"۔ عزت وٲلۍ لوٗکھ گژھن ییٚتہِ نٮ۪بر کَرٕنۍ ذلت والٮ۪ن لوٗکن۔ ذلت وٲلۍ لوٗکھ مُراد ٲسۍ تِہنٛزن نظرن منٛز، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، پیغمبر علیہ الصلوۃ والسلام اور صحابہ کرام۔ تِمن ٲس یہِ کوٗشِش کہِ عزت وٲلۍ لوٗکھ گژھن ذلت والٮ۪ن لوٗکن ییٚتہِ نٮ۪بر کَرٕنۍ۔ اور ییٚمہِ ساتہٕ یہِ پتہ لٔج پیغمبر علیہ الصلوۃ والسلامن، اور چونکہ عبداللہ ابن ابی منافقس ٲس نہٕ پتہ کہِ حضرتن لگہِ امِچ پتہ، لیکن کٔمۍ تام واتنوو پیغمبر علیہ الصلوۃ والسلامن تام یہِ کتھ کہِ فلاں شخص چھُ یی ونان۔ یِمو ووٚن یہِ، دوٚپُن، حضرت، مےٚ نہ حظ فرموو کینٛہہ۔ لیکن چونکہ آیت کریمہ ییٚمہِ ساتہٕ حضرت جبریل امین علیہ الصلوۃ والسلام آے ہٮ۪تھ، نٲزِل گٔے آیت کریمہ، "لَيُخْرِجَنَّ الْأَعَزُّ مِنْهَا الْأَذَلَّ"، یِم حظ چھِ ونان کہِ عزت دار لوٗکھ گژھن ذلت دار لوٗکن ییٚتہِ نٮ۪بر کَرٕنۍ۔ مراد چھُ یِہوٚے کہِ یُس مُسلمانن ہُنٛد گِروہ، یُس مُسلمانن ہُنٛد لۄکُٹ مۄکُٹ یہِ جماعت چھِ، یِم گژھن نٮ۪بر نیرٕنۍ ییٚتہِ۔ اَمہِ پتہٕ گٔے واضح یہِ چیٖز کہِ یہِ کلام، یہِ کتھ چھِ ؤنمٕژ عبداللہ ابن ابی منافقن۔ سُہ کُس نہٕ جگہ، یتھ جگہس پٮ۪ٹھ نہٕ عبداللہ ابن ابی منافق پیغمبر علیہ الصلوۃ والسلامن تکلیف واتناونس منٛز سرِ فہرست تٔمۍ سُنٛد ناو اوس آسان۔ اور اَمہِ پتہٕ ووٚن واریاہو لوٗکو أمِس عبداللہ ابن ابی منافقس، دوٚپنس، پیغمبر علیہ الصلوۃ والسلامن لٔجی پتہ۔ دوٚپُس، اَدٕ مےٚ پتہ لٔج تہٕ مےٚ کیٛاہ کرِ؟ مےٚ کیٛاہ کرِ؟ اَمہِ پتہٕ ییٚمہِ ساتہٕ أمِس عبداللہ ابن ابی منافقہٕ سُنٛد انتقال لوٚگ گژھُن، انتقال گوٚو، یِہُنٛد نیٚچوٗ، سُہ اوس چوٗنٛکہِ مُسلمان، تِمو کٔر پیغمبر علیہ السلام درخواست، یا رسول اللہ، مےٚ چھُ پتہ میٲنۍ بَبہٕ صٲبن واتنٲیوٕ تۄہہِ وِزِ وِزِ واریاہ تکالیٖف، مگر بہٕ چھُس یژھان میٲنِس مٲلِس گژھِ ہے مغفرت گژھٕنۍ۔ تَمِچ چھِ مےٚ باسان بظاہر اَکٕے شکل، سۄ چھِ یہِ، پنُن جامے مُبارک تُلۍتو، تٔتھۍ منٛز دِمہٕ ہاو کفن بہٕ پننِس مٲلِس۔ دوٚپُس، گوٚبُر، ٹھیٖک حظ چھُ۔ دوٚپنَس، مگر سُہ لباس یُس أنٛدٕرۍ کِنۍ لٲگِتھ چھُ آسان، چوٗنٛکہِ سُہ چھُ آسان جسمَس سۭتۍ زیادَے پَہَن ٹچ، تَتھ آسن واریاہ خصوٗصیات، تٔتھۍ منٛز دِمہوس کفن۔ حضرت فرمووُس، بالکل ٹھیٖک حظ چھُ۔ اَمہِ پَتہٕ دیُتُکھ پَنُن لباس، لباس مُبارک، تَتھ منٛز آو کفن دِنہٕ کَس؟ عبداللہ ابن ابی منافقسن۔ اور اَمہِ پَتہٕ پیغمبر علیہ الصلوۃ والسلام درٛاے جناز پَرنہٕ خٲطرٕ۔ وَتہِ سمکھے حضرت عمر فاروق رضی اللہ عنہ، فرمووُس، یا رسول، تُہۍ پٔروا منافقس جناز؟ دوٚپنَس، ژٕ کُس گوٚوکھ مےٚ تہٕ تس درمیان حٲیِل یِنہٕ وول؟ بہٕ پَرٕ تس جناز۔ اللہ تعالیٰ مغفرت کرِ سا نہ کرِ سا، پتہٕ چھُ تِمن تامَتھ، مگر میٲنۍ کٲم چھِ جناز پَرُن۔ بہرحال گٔے، اور اَمہِ پتہٕ ییٚمہِ ساتہٕ تَتھ مقامس پٮ۪ٹھ، قبرِ نِش وٲتۍ، یہِ اوسُکھ دفن کوٚرمُت۔ حضرت پیغمبر علیہ الصلوۃ والسلام کوٚر حُکم، یہِ کٔرِہُن واپس نٮ۪بر، اور اَمہِ پتہٕ روٚٹُکھ پنُن کۄچھِ مُبارکہِ پٮ۪ٹھ اور رانہِ مُبارکہِ پٮ۪ٹھ تھووُکھ، اور اَمہِ پتہٕ کوٚرُکھ دعا، پروردگارا، أمِس کر مغفرت۔ اَمہِ پتہٕ پوٚرُکھ جناز۔ قرآن کریٖمٕکۍ آیات گٔے نٲزِل، "استغفر لهم أو لا تستغفر لهم، إن تستغفر لهم 70 مرة فلن يغفر الله لهم۔" تُہۍ کٔرۍتو أمِس خٲطرٕ استغفار، یعنی جناز پٔرۍتو نہ پٔرۍتو برابر۔ اگر تُہۍ 70 پھِرِ تہِ أمِس جناز پٔرِو، تیٚلہِ تہِ کرِ نہٕ اللہ پاک أمِس مغفرت۔ مگر پیغمبر علیہ الصلوۃ والسلام ہٲیِتھ تہٕ بٲیِتھ گٔے، یہِ چھُ میون دُشمن اور ازلی دُشمن چھُ۔ ازلی دشمن چھُ، ہمیشہ ہُنٛد دشمن چھُ، مگر تیٚلہِ تہِ روٗدۍ نہٕ پتھ اگر أمِس مغفرت گژھِ، بہانہٕ بنٮ۪س میون جنازٕ پرُن تہٕ بہٕ چھُس جنازٕ پرنہٕ خٲطرٕ تہِ۔ یہِ ٲس پیغمبر علیہ الصلوۃ والسلام تعلیٖم۔ سون تعلیٖم ہُنٛد معیار کیٛاہ چھُ؟ رشتہٕ دارن سۭتۍ، عزیز اقاربن سۭتۍ، مٲلِس ماجہِ سۭتۍ، بیٚنہِ بٲیِس سۭتۍ، پۄپھِ ماجہِ سۭتۍ کیٛاہ چھُ؟ پیغمبر علیہ الصلوۃ والسلام فرمو، "ان ابغض الرجال الی اللہ الد الخصم"۔ یعنی اللہ تعالیٰ چھُ ہر کٲنٛسہِ انسانس سۭتۍ محبت کران۔ گۄناہ گارن فرمووُکھ، "یا عبادی"، اے میانیو ٹاٹھیو بندو، "اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ"۔ یِم پننِس زُوَس پٮ۪ٹھ، پننِس پانس پٮ۪ٹھ ظُلم کوٚرُن، تُہۍ گٔژھۍزیو نہٕ میانہِ رحمتہٕ نِش نا اُمید، یعنی بہٕ کرو تیٚلہِ تہِ مغفرت۔ مگر کینٛہہ مواقع آیہِ تتٮ۪سن، ییٚتٮ۪س فرمووُکھ، مےٚ چھُ ساروی کھۄتہٕ کمنٹس کرِ سُہ، غلط بیٲنی کرِ سُہ، پننہِ زبانہِ ہُنٛد غلط استعمال کرِ، بطورِ سُسر، ہے ربا، نۄشہِ سۭتۍ کُس سلوٗک آسہِ أمِس، زبان آسٮ۪س غلط، سمجھ آوا؟ اور بطورِ خاندار، یہِ آسہِ ہر وقتہٕ لڑٲے آسہِ أمۍ سٕنٛدِس ذہنس منٛز، وُہو آسہِ أمۍ سٕنٛدِس زیٚوِ پٮ۪ٹھ، الد الخصم فرمووُکھ أمِس تہِ، یُس ہر وقتہٕ لڑٲے کرِ، لڑٲے کرِ، لڑٲے کرِ۔ اور میاں بیوی ہٕنٛدِس معاملس منٛز چھُ تیوٗتاہ انسان کُنہِ ساتہٕ انسان یعنی تھٔدِس مقامس پٮ۪ٹھ چھُ آسان، پتہٕ چھُ تیوٗتاہ بۄن وسان، انسان چھُ دپان، میاں بیوی درمیان یہِ لڑٲے گژھٕنۍ وجہ بنیو یہِ چیٖز۔ وجہ کیٛاہ چھُ؟ قریبی أکِس گامس منٛز اکھ خاتوٗن، سۄ چھِ پننہِ وٲرِوِ، تٔمۍ چھوٚل لوٹنہٕ، اور لوٹنہٕ چھلنس منٛز گٔے تٔمِس شاید خاندار سٕنٛزن نظرن ہُنٛد فرق۔ مُمکِن چھُ تٔمۍ آسہِ ہا ٹھیٖک چھوٚلمُت، مگر خاندارس باسیو یہِ چھُنہٕ صحیح چھوٚلمُت کینٛہہ۔ کیس چلیو 3 ؤرین ہُنٛد، آز تہِ چھُ سُہ کیس چلان مُسلسل۔ سۄ خاتوٗن، سۄ بٔچی چھِ روٗزمٕژ تَتہِ صرف 6 رٮ۪تن، پتہٕ چھُ تٔمِس پتہٕ بچہِ اکھ تہِ، سُہ چھُ وۄنۍ 30 وُہُر کِنہٕ 30 وُہُر چھُ شاید کِنہٕ 2.5 وُہُر چھُ۔ پتہٕ ییٚمہِ ساتہٕ مےٚ تٔمِس وجہ پرُژھ، دوٚپُن، میٲنۍ خاندارن کوٚر نہٕ کٕہٕنۍ وجہ بیان سوائے یہِ کہِ فلاں وقتس منٛز چھوٚلُتھ ژےٚ لوٹہٕ، سُہ چھوٚلُتھ نہٕ صحیح، کورٹس منٛز گوٚو کیس۔ الد الخصم، اتھ ونو، یہِ چھُ مبغوض ترین انسان خدایہِ سٕنٛزن نظرن منٛز۔ ہیہر باب چھُ، سُہ چھُ نۄشہِ کُنہِ ساتہٕ وۄہوے تُلان تہٕ وۄہوے ترٛاوان۔ حالانکہ أمِس چھُنہٕ حق تہِ تٔمِس وۄہو کرُن، أمِس چھُ پننِس گوٚبرِس پٮ۪ٹھ چھُ أمِس حق کُنہِ حدس تامَتھ، مگر حدٕ نٮ۪بر تہِ چھُنہٕ نیرُن کینٛہہ۔ برونٛہہ کالہِ ٲسۍ دپان، دپان ٲسۍ، لوٗر تُلِو تہٕ چھٔمبِو یِم اولاد۔ دوستو، آز چھُنہٕ سُہ زمانہٕ کینٛہہ۔ آز یوٗت تُہنٛزِ زبانہِ منٛز میچھر آسہِ، یوٗتاہ تُہنٛدِس کریکٹرس منٛز، وۄتھنس تہٕ بیٚہنس منٛز نرمی آسہِ، تیوٗتاہ بنہِ تُہُنٛد اولاد، تُہنٛز بچی، تُہنٛز خاندارنۍ، تُہنٛز موج، تُہنٛز والد صٲب، تُہنٛز پۄپھ صٲب وغیرہ وغیرہ، یِم بنن تُہُنٛد گرویدہ۔ یِم تھٮ۪کناین ہوٚتہِ تہٕ ییٚتہِ، میون خاندار حظ چھُ یُتھ، میون والد صٲب چھُ یُتھ، اور میون ٹیچر صٲب چھُ یُتھ تہٕ ہُتھ، ہاں؟ میٲنۍ ماس چھِ ہُژھ تہٕ یِژھ۔ امہِ چیٖزٕچ چھِ ضروٗرت۔ ان ابغض الرجال الی اللہ الد الخصم۔ اگر انسان یژھان چھُ خداے سٕنٛدِ نظرن منٛز گژھِ انسان مبغوض بنُن، تیٚلہِ چھُ ضروٗرت گرٕ ژاو انسان تہٕ تُلہِ لڑٲے۔ بٲیِس سۭتۍ کوٚرُن تھوڑا بہت 5 منٹن کلام تہٕ 5 منٹہِ بعد چھُ لڑٲے جھگڑٕ۔ خاندارنہِ سۭتۍ کوٚرُن 2 منٹن میوٗٹھ کلام تہٕ 2 منٹہِ بعد گٔے کانٛہہ خلافِ طبیعت، کانٛہہ کتھ تہٕ لوٚگ لڑٲے کرنہِ۔ أمِس چھِ ونان الد الخصم۔ لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزن پٮ۪ٹھ تُلہِ لڑاے۔ أمِس چھِ ونان الد الخصم، سُہ انسان یُس خدایہِ سٕنٛدٮ۪ن نظرن منٛز کیٛاہ چھُ؟ مبغوض ترین انسان چھُ۔ پیغمبر علیہ الصلوۃ والسلام فرمو، تۄہہِ منٛز چھُ بہترین انسان سُہ، یہِ تُہۍ پانس خٲطرٕ پسند چھِو کران، تی کٔرِو بیٚیِس انسانس خٲطرٕ تہِ پسند۔ اکھ انگریز رائٹر چھُ لیکھان، اکہِ طرفہٕ تمام علوم، بیٚیہِ طرفہٕ چھُ یہِ اکھ پیغمبر علیہ الصلوۃ والسلام، یہِ اکھ کلام، یہِ اکھ کتھ، ہُمیُک وزن چھُ غٲلب، ییٚمیُک وزن چھُ ہلکہٕ۔ کیازِ؟ اس لیے کہ انسان چھُنہٕ یژھان، انسان چھُ ہمیشہ یژھان مےٚ گژھن لُکھ عزت کرٕنۍ۔ یعنی یہِ چیٖز چھِ یژھان، یہِ گژھِ بیٚیِس خٲطرٕ تہِ یِہوٚے پسنٛد کرُن کہِ بہٕ تہِ کرٕ ہا بیٚیِس عزت، ہُہ تہِ گژھِ عزت دار بنُن۔ یہِ چھُ پانس خٲطرٕ اصل چیٖز یژھان لاگُن، یہِ گژھِ بیٚیِس خٲطرٕ تہِ تی یژھُن، یہِ پانس خٲطرٕ یژھان چھُ۔ گویا کہِ اگر یِم چیٖز، یِم لۄکٕٹۍ لۄکٕٹۍ چیٖز، بظاہر یِم لۄکٕٹۍ چھِ باسان، یِمن ہُنٛد تعلق چھُ سوسایٹی سۭتۍ، معاشرس سۭتۍ، ییٚلہِ یِم چیٖز سٲنِس گرن منٛز پٲدٕ گژھن، تہٕ سٲنۍ گرٕ بنن دیٖنُک قلعہٕ، اور سٲنۍ گرٕ روز بروز کرن ترقی، پھلن تہٕ پھولن۔ پیغمبر علیہ الصلوۃ والسلام فرموو، "لا تکونوا امعة"۔ ہو لوکو، امعہ بٔنۍزیو نہٕ کینٛہہ، امعہ بٔنۍزیو نہٕ۔ "تقولون ان ظلموا ظلمنا"۔ تُہۍ ؤنِو یہِ کتھ، اگر ہُمۍ ظُلم کوٚر، بہٕ تہِ کرس ظُلم۔ اگر ہُمۍ ظُلم کوٚر، نہ حظ ہُمۍ لگٲوٕن تھپیڑ، بہٕ تہِ لگاوس تھپیڑ۔ خاندار وَنہِ، بہٕ لگاوٕ خاندارِ تھپیڑ۔ خاندارِ وَنہِ، بہٕ لگاوٕ خاندارس تھپیڑ۔ گرٕ بنیا کِنہٕ بِگڑِ؟ تُہۍ ؤنِو مےٚ، تۄہہِ وَنہٕ بہٕ سوال اکھ۔ گرٕ بنیا کِنہٕ بِگڑِ؟ تۄہہِ ترٛووُ گوٚبرِس تھپیڑ، گوٚبُر وَنہِ، سُہ آسہِ بالغ، سُہ دَپہِ، بہٕ تہِ ترٛاوَس تھپیڑ، گرٕ بنیا کِنہٕ بِگڑِ؟ اس لیے فرموو، "لا تکونوا امعة"، امعہ بٔنۍزیو نہٕ کینٛہہ۔ "تقولون ان ظلموا ظلمنا وان احسنوا احسنا"، اگر تِمو احسان کوٚر، أسۍ تہِ کرو احسان۔ مگر فرمووُکھ، ییٚلہِ تۄہہِ کانٛہہ تۄہہِ پٮ۪ٹھ ظُلم کرِ، تُہۍ کٔرۍزیو معاف۔ تُہۍ کیٛاہ کٔرۍزیو؟ اگر تۄہہِ سۭتۍ کانٛہہ خرٲبی ہُنٛد معاملہٕ یژھِ کرُن، تُہۍ کٔرۍزیو تِمن سۭتۍ اچھٲیی۔ کیٛاہ کٔرۍزیو؟ کیٛاہ پیغمبر علیہ السلام تعلیٖم چھِ؟ فرمووُکھ، لوکو، قران کٔرۍزیو نہٕ کینٛہہ۔ کیٛاہ کٔرۍزیو نہٕ؟ قران۔ قران کیٛاہ حظ گوٚو؟ قران لۄکٕٹۍ لۄکٕٹۍ چیٖز یِم چھِنہ، یِم چھِ بظٲہِر لۄکٕٹۍ باسان واریاہ، مگر واریاہ بٔڑۍ چیٖز چھِ۔ قران چھِ مطلب یہِ چیٖز کہِ تَمہِ زمانٕچ مثال دِمو أسۍ، اگر زٕ نفر کُنہِ دسترخوانس پٮ۪ٹھ، کُنہِ پلیٹس منٛز کینٛہہ کھٔزٕر، مثلاً 20 کھٔزٕر آسن تَتھ پلیٹس منٛز، یا 10 کھٔزٕر آسن پلیٹس منٛز، زٕ نفر بیٖٹھۍ کھٮ۪نہٕ خٲطرٕ، مگر حُکُم چھُ یِہوٚے چیٖز، برابری ہُنٛد معاملہٕ گژھِ گژھُن۔ اکھ تُلہِ یہِ، بیٛاکھ تُلہِ ہُہ، بیٛاکھ تُلہِ یہِ، بیٛاکھ تُلہِ ہُہ، بیٛاکھ تُلہِ ہُہ، پانٛژھ کھٔزٕر کھیٚیہِ ییٚمۍ تہِ، پانٛژھ کھٔزٕر کھیٚیہِ ہُمۍ تہِ۔ مگر سۭتۍ فرمووُکھ، تُہۍ کٔرۍزیو نہٕ قران کینٛہہ۔ قران مطلب گوٚو، زٕ کھٔزٕر تُلِو تُہۍ اَکی ساتہٕ، ہُمۍ تُل اکھ، پتہٕ تُلِو تُہۍ اکھ اکھ، مگر تُہنٛدِس حصس منٛز آیہِ شےٚ کھٔزٕر، ہُمۍ سٕنٛدِس حصس منٛز کیٛاہ آیہِ؟ ژورے کھٔزٕر۔ نفر آسان، پتہٕ چھُ وٕچھان یہِ رِستہٕ پھوٚل ترٛاوان پانس بوٚڑ پہن کِنہٕ ہُمِس ترٛاوان بوٚڑ پہن، گۄشتاب پھوٚل ترٛاوان پانس بوٚڑ پہن۔ مگر تتٮ۪س گژھِ یہِ تعلیٖمات نبوی یاد تھاوٕنۍ کہِ قران نِش چھُ منع کوٚرمُت پیغمبر علیہ الصلوۃ والسلام۔ اور یہِ چھُ یُتُے یوت کینٛہہ، جایدادس متعلق تہِ، أکِس گوٚبرس دیُتوٕ زیادٕ پہن، بیٚیِس گوٚبرس دیُتوٕ کم پہن۔ قران نِش کوٚرُکھ منع۔ یعنی کیٛاہ تعلیٖمات آسہٕ پیغمبر علیہ الصلوۃ والسلام ہُنٛد۔ عقبہ بن عامر فرماوان رضی اللہ عنہ، پیغمبر علیہ الصلوۃ والسلام کوٚر مےٚ تعلیٖم، کیٛاہ کوٚرُکھ؟ "واعف عمن ظلمك"۔ عقبہ، ژٕ ٲسۍ زِ تس معاف کران یُس ژےٚ ظُلم کری۔ کیٛاہ کری؟ "وأعط من حرمك"، اور تس ٲسۍ زِ عطا کران یُس ژےٚ محروم کری۔ کیٛاہ کری؟ امِچ بہتریٖن مثال کٔشیٖرِ منٛز، نۄش آے، تِمو سوٗز نہٕ خانہٕ ژوٚٹ کِہیٖنۍ۔ مگر یِمن تہِ آیہِ چوٗنٛکہِ وُہٕرۍ بعد نۄش، یِمن تہِ چھُ پننِس گوٚبرس کرُن۔ دوٚپُکھ، فلاں وقتس منٛز ناو دِژاوٕے تِمو خانہٕ ژوٚٹ کینٛہہ، آز دِمہوکھ نہٕ أسۍ تہِ کِہیٖنۍ۔ "وأعط من حرمك"، یُس نہٕ ژےٚ دِیی، یُس نہٕ ژےٚ عطا کری، تس ٲسۍ زِ عطا کران۔ سمجھ آوا؟ اس لیے یِم چھِ تعلیٖمات نبوی پیغمبر علیہ الصلوۃ والسلام، "رحماء بینہم"، یِم صفات آسہٕ پیغمبر علیہ الصلوۃ والسلام ذات اقدسس منٛز اور تِہنٛدٮ۪ن مانن والٮ۪ن منٛز، یُس تِمو سوسایٹی اکھ، معاشرٕ اکھ تعمیٖر کوٚرُکھ، تتھ منٛز ٲسۍ یِم رٕتۍ رٕتۍ چیٖز سٲری، یِم أزیُک مُسلمان، موج ٲسۍتن بیٚنہِ، گوٚبُر ٲسۍتن، زیُٹھ ٲسۍتن، یُس یِم تعلیٖمات اپنایہِ، انشاءاللہ سُہ چھُ یتھ دُنیاہس منٛز تہِ کامیاب، سُہ چھُ آخرتس منٛز تہِ کامیاب۔ اس لیے ونیو شاعرن، "اے بادِ صبا، کملی والے سے جا کہیو پیغام میرا، قبضے سے امت کے دین بھی گیا، دنیا بھی گئی۔" ییٚلہِ دیٖن گوٚو تہٕ دُنیا گوٚو پانے۔ سمجھ آوا؟ ہاں، گرس منٛز چھِ واریاہ خرٲبی۔ ییٚلہِ نہٕ شیرازہ ہوا ملت مرحوم کا ابتر، اب تو ہی بتا تیرا مسلمان کدھر جائے۔ یا شبیہ ٲس مُسلمانن ہٕنٛز، یُس صحابن سۭتۍ دور رلاوان ٲسۍ، سُہ شیرازہ ویرازہ گوٚو ختم۔ اب تو ہی بتا تیرا مسلمان کدھر جائے۔ ذرا اس راز کا فاش کر اے روحِ محمد، آیات الٰہی کا نگہباں کدھر جائے۔ سمجھ آو؟ بہرحال، یِم کینٛہہ کتھٕ آسہٕ متفرق کتھٕ، یِم چھِ اَسہِ پننہِ زندگی منٛز اپناونٕچ انتہا درجٕچ کوٗشش کرٕنۍ۔ تیٚلہِ کرِ سون گرٕ روز بروز ترقی۔ مےٚ چھُ وُچھمُت اکثر بیشتر یتھ گرس منٛز لڑایہِ جھگڑٕ آسن، تتھ منٛز چھِ بٮ۪مٲرۍ یِوان زیادٕ۔ بہٕ اوسُس اوترٕ أکِس بیانس منٛز ونان أکِس جایہِ، مردس چھُنہٕ کُنی جایہِ چلان سوائے اگر یہِ پننہِ کاروبار کہِ حوالہٕ ناکام گوٚو کُنہِ ساتہٕ۔ کھاہس منٛز اوس تہٕ تھکا ہارا آو، أمِس چھُنہٕ برونٛہہ کَنہِ کٕہٕنۍ اَتھِ یِوان سوائے پنٕنۍ زوجہ محترمہ خاندارنی، شریکہ حیات۔ رۄبے تُلان تہٕ رۄبے ترٛاوان۔ پتہٕ ییٚمہِ ساتہٕ یہِ شریکہ حیات پننِس ذہنس منٛز، چوٗنٛکہِ أمۍ چھُ بوے تہِ آسان پتھر ترٛوومُت، موج تہٕ مول تہِ آسان، پنُن معاشرٕ آسان، پنُن سُہ گام اور پنُن سُہ علاقہٕ آسان ترٛوومُت، رخصت کوٚرمُت۔ مگر أمِس چھِ اَکٕے اُمید آسان کہِ یہِ نفر، یہِ فرد، فرد مومن کرِ مےٚ سۭتۍ رُت سلوک، اگر یہِ تہِ کرِ أمِس سۭتۍ غلط سلوک، تیٚلہِ چھُ کُنہِ ساتہٕ ییٚمہِ ساتہٕ سۄ کھیٚیہِ، سُہ گژھِ نہٕ ہضم کینٛہہ، اینزایٹی گژھِ پٲدٕ، میادٕ گژھِ انوالو۔ دۄہ کھۄتہٕ دۄہ یی أمِس خاتوٗن منٛز کمزوری، اور تَمہِ کمزوری ہٕنٛدۍ اثرات چھِ بٕتھِس پٮ۪ٹھ یِوان، اور پتہٕ چھُ یہِ مرد چھُ کُنہِ ساتہٕ دٔچھُن کھووُر تہِ پتہٕ پنٕنۍ أچھ لگاوان، امہِ موٗجوٗب کہِ چوٗنٛکہِ حُسن روٗد نہٕ کینٛہہ، مگر حُسن ختم کرنُک سبب بنیو خاندار۔ اور پتہٕ چھُ أمِس بجایہِ اس لیے کہِ أمِس پیٚیَن ہاسپٹل گژھُن، اکھ رۄپیہِ ساسس تیٖل خرچاوُن، پتہٕ تتٮ۪س رات گُزارٕنۍ، بیٚیہِ دۄہ یِن تِم کرن تِم کینٛہہ اینٹی بایوٹک انجیکشن وغیرہ، مناسب وغیرہ کرن، بیٚیہِ دۄہ یِیہِ بیٚیہِ دۄن ژورن دۄہن روٗد چوٗنٛکہِ ماحول ٹھیٖک، ژوٗرمہِ دۄہہِ ووٚتھ بیٚیہِ خاندار تہٕ لٲجِن بیٚیہِ لڑٲے کرٕنۍ، ژوٗرمہِ دۄہ گٔے بیٚیہِ بٮ۪مار۔ گویا کہِ بے برکتی چھِ یِموٕے وتو کِنۍ یِوان۔ اللہ تعالیٰ دِیِن یِمو چیٖزو نِش اسہِ بچنُک توفیق اور سُہ دیٖن، یُس دیٖن ہٮ۪تھ آیہِ پیغمبر علیہ الصلوۃ والسلام، یتھ دیٖنس خٲطرٕ تن اور من اور جان دیُت صحابہ کرامو، سُہ دیٖن دِ اسہِ پننہِ زندگی اندر اپناونُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين. اللهم لك الحمد كله ولك الثناء كله ولك الشكر كله. يا رب صل وسلم دائما أبدا على حبيبك.